مٲلۍ تھاوان تعظیٖم، بیٚیہِ کیٛاہ ووٚنس؟ مگر ییٚمہِ ساتہٕ یِم فریاد بوٗزۍ امام حسین علیہ السلام تہٕ والسلامن، کِتھ کٔنۍ کران صاحبِ کلام بیان؟ دپان سرس تہِ لرزٕ ژاو بوٗزِتھ بے یہِ ؤنۍزیو سرِ سید شہدا پھیوٗر توٗرۍ کُن، سرِ سید کیٛاہ کران مظلومِ کربلا امام حسین؟ بیٚنہِ دٮ۪دِ ہُنٛد۔ وٕچھان۔ دارِ اوس اوش۔ بس یہِ اکھ مِصرٕ۔ اورٕ ودان امام حسین علیہ السلام تہٕ والسلام، یورٕ ودان جناب زینب سلام اللہ علیہا۔ مگر یُتھُے جناب زینب سلام اللہ علیہن وُچھ بوے مظلومِ کربلا امام حسین ودان، دپان پنُن مصیبت گوس مٔشتٕے۔ کیٛاہ کوٚر جناب زینب سلام اللہ علیہن؟ بوے امار استاد ؤتھِتھ تھاوو تعظیٖم یتھ مِصرس۔ دپان مۄے بو وُچھ ییٚلہِ جناب زینبن حض پٮ۪ٹھ بوے سون ودُن۔ کسہِ جا۔ ونو۔ وُچھ ییٚلہِ جناب زینبن حض پٮ۪ٹھ بوے سون ودُن۔ ملون بے کسہِ کوٚر جا۔ صلی اللہ علیہ۔